یتھ دورس منٛز سون شہید رہبر معظم ہے، ووٚنمو حض دوٚیمن اتھ وَننس۔ ہے، لگو حض واٹھ ترٛاونس۔ ہے، بہٕ گوس کامیاب، واللہ گوس کامیاب۔ ہے، تۄہہِ کوٗتاہ محبت رہبر معظمس۔ ہے، آے سٲرۍ صداے لا فتح الا۔ ییٚلہِ ؤنِو زلہٕ زلے۔ دونُک بیول زمین آسمان کفر۔ دونُک زِ میون زمین آسمان کیٛاہ ؤنِو؟ زلزلے۔ اسرائیل۔ وارٕ، وارٕ، وارٕ۔ تُہۍ ؤنِو پگہٕے، پتہٕ وَنَے۔ آسمان کِہیٖنۍ ؤنِو نہٕ۔ کِہیٖنۍ ؤنِو نہٕ۔ نہ، سُہ کیٛازِ وَنو؟ تَمہِ پتہٕ۔ اِشارن کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، ییٚتہِ چھِ مےٚ وۄستاد، ییٚتہِ چھِ مےٚ تِم، یِمو بہٕ ہیٚچھنومُت چھُس۔ یَتھ منٛز چھَنہٕ کٕہٕنۍ قباحت۔ مِصرٕ رلاونس منٛز کٕہٕنۍ قباحت۔ ییٚمِس زٲگرس حق ادا آسہِ کرُن، سُہ ہیٚکہِ یِتھَے پٲٹھۍ کٔرِتھ۔ کیٛازِ؟ رۄپَے تہِ دِژٕس أمی دٲیرن، شہرت تہِ دِژٕس أمی، گٲڑۍ تہِ دِژٕس أمی، عزت تہِ دیُتُس أمی، وقار تہِ دیُتُس أمی، سورُے۔ وۄنۍ ہیٚکہِ نا اکھ مِصرٕ تہِ ؤنِتھ؟ کیٛازِ؟ مہدی رسولی، تٔمِس اوس رہبرِ معظم بوزان 3 گٲنٛٹن۔ 3 گٲنٛٹن اوس بوزان۔ گوٚو، اگر غلط آسہِ ہے، گۄڈٕنیتھ کُس کرِ ہے انکار؟ نہ، یِتھ پٲٹھۍ مہٕ ؤنِو۔ گۄڈٕ کرِ ہے رہبرِ معظم، گۄڈٕ ونٮ۪س، ہے، غلط چھُکھ پران۔ مگر چوٗنٛکہِ زٕے فرقہٕ چھُ روٗدمٕتۍ کائناتس منٛز، اکھ روٗد حق، بیٚیہِ روٗد بٲطل۔ یا روٗد یزیدی، نتہٕ روٗد۔ اگر یزیدین تگہِ پننِس یزیدس بول بالا کرُن، حسینی شعراہن تہِ، یِمن ذاکرن تہِ پزِ یورٕ حسینیتس بول بالا۔ وقتہٕ حساب ضروٗری چھُنہٕ، مِصرٕ ووٚنے، اتھ چھُ ووٚن، میوٗل زمین آسمان کفرس ژاو زلزلے۔ کفر، امریکہ کیٛاہ چھُ؟ کفرٕے چھُنہ، اسرائیل کیٛاہ چھُ؟ یِم تِمن ساتھ دِن، یِم ژھۄپہٕ کرن، یِم ذاکرین ونن نہٕ، یِم کیٛاہ چھِ؟ آ، اتھ کیٛاہ بہٕ ونہٕ؟ آسمان۔ امریکہ۔ بوسہٕ دار پوشان مُبارکس۔ مولاس مُبارک۔ محب پوشان شاہس مُبارک۔ مولا اتھ علی ناوس لگہٕ ہو۔ یہِ نا ڈٲلِو۔ اوے مولا، یتھ دورس منٛز رہبر معظم چانہِ جایہِ اوس۔ جناب زہرا کٔرِو زیارت قبول۔ بس، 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 بس۔ نہ، نہ، بس۔ بس، بس، بس۔ اتھ حظ نیر وُنہِ آسہِ مےٚ وَنٕے، اتھ حظ کرو وُنہِ ذٲکِر وُنہِ۔ یہِ چھُنہٕ وَن حظ، وَن حظ، وَن حظ، وَن حظ۔ کٲفی، بس۔ مےٚ کوٚر پننہِ عقیٖدُک اظہار کٲفی۔ حضرت زہرا کٔرِو یہِ زیارت قبول۔ اللہ تعالیٰ دِیِن پرٛٮ۪تھ أکِس یُتھُے توفیٖق، یُتھ مےٚ چھُ دِوان بار بار بناونُک، پرٛٮ۪تھ أکِس دیٖتن یُتھُے اللہ تعالیٰ بار بار بناونُک۔ بس، بہٕ کرٕ یُتُے یوت عرض، ییٚلہِ حضرت، بس، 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 بس۔ جناب، جناب، جناب۔ مولا یتھ دورس منٛز رہبر معظم اوس چانہِ جایہِ۔ جناب زہرا کٔرِو یہِ زیارت قبول۔ یہِ چھُ کٲفی بس۔ یہِ چھُ کٲفی بس۔ یتھ دورس منٛز تتہِ اوس علی، ییٚتہِ تہِ اوس علی۔ بس، اشارن کر بند۔ کتھ سمجھ، بہٕ کرٕ صرف زٕ جملہٕ بس، أتھۍ منٛز ووٚن مِثال۔ بیٚیہِ کٔرِو بس۔ بس، بس، بس۔ یتھ دورس منٛز سون شہید رہبر معظم اوس۔ ہے، ووٚنمو حظ زُوٕے یِمن اَتھ وَننَس۔ ہے، لَگوٕ حظ باغ۔ یَتھ دورس منٛز رہبر موضوع۔ ییٚلہِ جناب عباس امام حسینس رخصتس آو، سبحان اللہ، سبحان اللہ۔ عرض کوٚرُن، آقا، مےٚ دِیِو اِذن۔ دوٚپنس، انت صاحب لوایی۔ آو بیٚیہِ۔ دوٚپنس، انت صاحب لوایی۔ آو بیٚیہِ۔ دوٚپنس، انت صاحب لوایی۔ ییٚلہِ حضرت عباس علیہ السلام وۄنۍ گوٚو، تنگ اوس دِل، آو امام حسینس۔ عرض کوٚرُن بیٚیہِ۔ کیٛاہ ووٚننس؟ دوٚپنس، بٲے صٲبا، رۄخصت دِتہٕ۔ رۄخصت دِتہٕ، بٲے صٲبا، رۄخصت دِتہٕ۔ اگر سٲری درٛاے، اگر ساروِیو زُو ووٚن دیٖنِ اسلامس، مےٚ چھُنا حق؟ دوٚپنس، انت صاحب لوایی۔ جناب عباسن ووٚنُس، دوٚپنَس، بٲے صٲبا، سۄ کَتہِ روٗزٕے لشکر؟ سۄ کَتہِ روٗزٕے لشکر؟ تَتہِ مے ڈولان چھی، تَتہِ مے لَرِ لَرِ چھی پیوٚمُت۔ مگر اِمام حسینن ووٚنُس، وۄنۍ کیٛاہ تہٕ اَتھٕ ترٛاوَتھ میٛانہِ پاے۔ مےٚ چھُ یقیٖن، کانٛہہ روزِ نہٕ قبر بِہِتھ۔ خدایا، جناب عباس کی قسم، یِم یتھ مجلس منٛز حاجت مند، یِمن سارنٕے حاجات کر روا۔ پیغمبر معظم سُنٛد روح تھاو اسہِ رٲضی۔ شہدائے کربلا ہُنٛد چی قسم، خدایا، یِمن شہداہن ہٕنٛدِ خوٗنُک چی قسم، علی لاریجانی ہٕنٛدِ خوٗنُک چی قسم، قاسم سلیمانی خوٗنُک چی قسم، سید مقام سید حسن نصراللہ سٕنٛدِ خوٗنُک چی قسم۔ خدایا، ایران کرُن کامیاب۔ ترٛیٚیِم رہبر معظم سید مجتبیٰ خامنہ ای تھاوُکھ مؤید منصور۔ روز بروز کرُکھ عزت و آبرو عطا۔ بایو، بہٕ چھُس۔ یہِ پوکھ کُنہِ جایہِ کٔرۍزٮ۪ن یہِ تنگ، بابہٕ کتہِ، بابہٕ کتہِ، بابہٕ کتہِ، بابہٕ کتہِ۔ لگوا بلایت ودنس۔ اے جناب۔ پتہٕ اگر بہٕ مردی جملہٕ ونہٕ ہا بہٕ، یہِ نہٕ پوکھ تنگ کرٕ ہا۔ بابہٕ کتہِ، بابہٕ کتہِ، بابہٕ کتہِ۔ سکینہ، اکھ وقت واتہِ، بہٕ واتہٕ پانے۔ کر بوٗزِ؟ عرض کوٚر أمۍ کورِ۔ دوٚپُس، بابا، ہے، لٔگیا یہِ ٹٲٹھ کوٗر۔ بابا، مےٚ چھُ قسم چانہِ محبتُک۔ بہٕ نَے دِمَے نہٕ شکایتُک موقعہٕ کینٛہہ۔ بوزان چھُوا عزادارو؟ ییٚلہِ اوٚتام بوٗزُم، شوٗب آسان یِوان حُسین۔ اَمہِ وِزِ، اَمہِ وِزِ، اَمہِ وِزِ۔ اللہ اکبر، اللہ اکبر۔ یقیناً ووٚنُکھ، دوٚپنکھ، مےٚ ؤنِو، مےٚ ؤنِو، ہا کوٗر کیٛازِ کھۄر تُلان تہٕ ترٛاوان؟ أمِس وٕچھُن اَتھٕ گردٕنہِ پٮ۪ٹھ۔ أمِس وٕچھُن اَتھٕ گردٕنہِ پٮ۪ٹھ۔ أمِس وٕچھُن اَتھٕ گردٕنہِ پٮ۪ٹھ۔ دوٚپنَس، ہے، یہِ کوٗر أنۍ تو یوٗرۍ۔ دوٚپنَس، کوریا، ژےٚ کیٛازِ گردٕنہِ پٮ۪ٹھ اَتھٕ؟ دوٚپنَس، مےٚ کیٛازِ چھُکھ پرٛژھان؟ یہِ پرٛژھ شُمرَس۔ یہِ پرٛژھ شُمرَس۔ یُس جایہِ جایہِ تٲجیان اوس لاگان۔ أتھۍ حالَس منٛز أمِس آو یاد، بابُن پھیوٗرُس، باب وُچھُس خوابَس منٛز۔ یہِ گٔے، یہِ سنگا گٔے ہُشار۔ یہِ چھِ کران پۄپھَس، پۄپھَے، ہے باب اوس ییٚتی، سُہ کوٚت گوٚو؟ ہے باب اوس ییٚتی، سُہ کوٚت گوٚو؟ یی نا ؤنِو بس۔ یتیٖمَس نِیہِ خبر۔ دوٚپہَس، ہے، یا چھا یہِ کوٗر اکھ ودان؟ مگر حضرت سکیٖنَن ژھونڈ نہٕ بابہٕ کینٛہہ۔ تٔمۍ ووٚن یُتُے یوت، ہے، مےٚ وُچھ خواب۔ ییٚلہِ سر اوٚنُکھ، اگر تۄہہِ تکلیف گژھِ، پتھر بِہتھٕے ودن باغ۔ یہِ ودن باغ کرن بہٕ رہبر معظم سٕنٛدِس نیٚچوِ سٕنٛدِ تٔمِس لۄکچہِ کورِ۔ مےٚ ووٚن نا تۄہہِ ہنٛگتہٕ منٛگَے ساز اوس چانہِ جایہِ۔ یِتھ پٲٹھۍ حضرت سکیٖنہ ٲس امام حسین، یِتھَے پٲٹھۍ چھُ رہبرن أمِس نیٚچوِ سُنٛد لۄکُٹ کوٗر۔ بس، ییٚلہِ سر آو، کران، بابا کتھ کر سا، یہِ ما چھُ کتھٕے کران۔ بیٚیہِ ووٚننس، بابا کتھ کر سا، یہِ ما چھُ کتھٕے کران۔ وۄنۍ ووٚننس واپس، مےٚ چھےٚ پتہ ژٕ کیٛازِ چھُکھ نہٕ کتھ کران۔ کوٚرُن آلو پۄپھس، پۄپھے، تَلے نزدیٖک یہِ، تَلے نزدیٖک یہِ۔ روٚٹُن سر پانس سۭتۍ، وَنان جوانو کِنہٕ کیٛاہ وَنان؟ اگر بہٕ وَنہٕ تیٚلہِ گژھِ وَدُن باغ۔ دوٚپنس، بابا، ہے مےٚ نا کوٚر نہٕ پۄپھ کُنہِ جایہِ تنگ۔ وَن پۄپھس، وَن پۄپھس، مےٚ ییٚلہِ شُمرن چپاتھ لٲج مےٚ وَنُن۔ مےٚ نا ووٚن نہٕ أمِس۔ شُمرن نی مےٚ گوشوارٕ۔ مےٚ اوس دگ، مےٚ نا ووٚن نہٕ أمِس۔ مےٚ نا ووٚن نہٕ أمِس۔ بابا، مےٚ نا ووٚن نہٕ أمِس۔ مگر میانہِ بابا، میانہِ بابا، اکھ کتھ ہٮ۪کہٕ نا بہٕ کٔرِتھ؟ اکھ کتھ ہٮ۪کہٕ نا کٔرِتھ؟ ژٕ کیٛازِ چھُکھ نہٕ جواب دِوان؟ سر کیٛاہ جواب دِیہِ؟ أتھۍ منٛز ووٚنُس جنابِ سکیٖنس، آ بابا، لٔجیا کوٗر، یِم ۂٹ رگہٕ کٔمِس ژچے؟ کیٛاہ چھےٚ کتھ کرٕنۍ؟ دوٚپنس، پۄپھے، مےٚ اکھ کتھ ؤنِو۔ دوٚپنس، پۄپھ دٮ۪دیٲے، بلاے تِمن یِمن نہٕ باب روزِ کوٗر۔ یہِ کۄس مۄیہِ دٔپِنَس یِوان۔